بسم الله جمس هندو تاتو بچ السلام عليكم ورحمة الله وبركاته گوبرو اس رات سبق یاد سہ اس پیج نمبر 46 اس پہ اس کوشچن کرو اس اس اخ سکیر پیپر پت نی اس پانچ سکیر تو اس بنائے مختلف شیپ تمن پانچن سکیرن تو اگر تہ یاد اس کہ شیپ بنائے اس رات تو آج کی سوال اس بن کن یہ پرسان ام سوال کرو جواب دین کوشش تو ام سوال جواب دین برونٹ اس اخ چیز کرن آز ازکس سوالس من اس بہم اخ شیپ تہ بنا تاکہ اس ہکو ام سارے سوالن جواب دین تو ڈاٹو گبرو تھی وچو رات بی سہ کوشچن پن پہ وچو تم شیپ تہ کھ شیپ تم بالکل یہ موجود یت تو اس بہم شیپ بہ بنا سہ یمہ آئی شیپ مے بنم بالکل چنو بہو شیپو مز کن شیپ کن ست رلنی تھی وچو وار تو ازکن سوالن من لکھن جواب یم وقت لکھو گوڈک سوال اس پرسا ہاؤ مینی شیپ ڈفرنٹ شیپس یو کین ڈرا کچھ سا شیپ ہوں تھی ان بنائت کیونکہ اچھے بہ شیپ بنائم اس لکھو ٹویل شیپس پہ دم سوال اس پرسان وچ شیپ ہیز دا لانگیسٹ پیرمیٹر ہاؤ مچ اس کڑن ان سروین شیپن پیرمیٹر پیرمیٹر گو گبرو میانے باؤنڈری باؤنڈری کن چیز اگر تھی وچو مثال کے طور پر اگر یہ کتاب سے یت اگر تھی یم جائے سٹاٹ کرو پکن یپر یپر پکو تھی وتو یپر یتھ وتو تھی پہ کھسو بی واپس ات پوائنٹس تم وتو بی واپس اس یہ اخ چکر تھی مکمل کرو اس یہ فیصلہ تھی کڑو یہ چکر کرنس مت ات ونان پیرمیٹر کیونکہ ان فی جائے پیرمیٹر مثال کے طور پر اگر تھی یت نیون تھی یہ شیپ تھی کرو یم نقطہ پہ سٹاٹ پن چکر پکو یپر پہ وسو بن پہ نیرو یپر پہ کھسو یپر پہ یپر تھی پکن پہ یپر نیرن پہ یپر پکن پہ وسن بن پہ نیرن دول پہ کھسن ہور پہ دول نیرن پہ واپس کھسن یوتھ یہ پوائنٹس پہ واتو یل تھی ات پوائنٹس پہ واتو برابر چکر اس کڑو تھی تو یوتا منزل تھی کڑن پیو ات ونان پیرمیٹر چونکہ اس مانان کلپ ام سکیر تمیک مطلب گو امیک ہر کھانا سائڈ اخ سکیر تھی وچو تھی یہ چکر کرنس من کتہ یہ سکیر کلف مونمت سکیر تو ہر کن سکیرس اس مونمت اخ سائڈ ہسا اخ سینٹی میٹر اس وچو تیل کوتاہ منزل پیو اس کڑن یہ ات پوائنٹس تم واپس واتن خاطر یہ ات پہ ہوں گو اخ سینٹی میٹر یہ گو زو سینٹی میٹر یہ گو ترے سینٹی میٹر یہ پوک اس یت تم یہ گو چور سینٹی میٹر پہ کھت اس یم جائے گو پانچ یہ گو شی کیاز یم چھ زی کلپ یہ گئی اخ کلپ تو گئی ست یم چھ زی کلپ ست تو زی گئی نو پہ پچم اخ کلپ نو تا گئی دہ اخ کلپ وت بن گئی کہہ پہ پک یوکن اخ گئی بہہ پہ کھت ہور کن گئی ترواہ یہ گو ژودہ یہ گو یوتھ اخ کلپ پندہ تو اخ گئی شُراہ امی مطلب گو شُراہ سینٹی میٹر اس پکن یپر اند اند یوت سون اخ چکر گھس کمپلیٹ تیل ہیکو اس یہ ونت زی یمک پیرمیٹر ہسا چھ شُراہ سینٹی میٹر شیپ نمبر ٹویل چھس بہ تہ ہاوان یتھ دراو اس پیرمیٹر شُراہ سینٹی میٹر ڈاٹو گبرو اتھے کن تھی یل ان چک کرو تھی تہ ہا بہ بی اخ ہا بہ تہند خاطر یم چھ اتھ کن ژور کلپ گئی ژور سینٹی میٹر اخ کلپ چھ وسن بن گئی پانچ سینٹی میٹر زہ پکن یوکن پانچ تو زہ گئی ست اخ چھ وسن بن گئی ٲٹھ یوکن اکھ گئی نو ہور کن کھسو دہ یہ گو کہہ یم جائے واتو گئی بہہ گو یمک پیرمیٹر چھ بہہ ڈاٹو بچو یل تہ ان سروین شیپن پیرمیٹر اتھے کن کڑو تو تھی وچو تقریباً چھ شیپ نمبر اخ شیپ نمبر زہ ترے ژور پانچ اخ زہ ترے ژور پانچ بیٚیہِ سٔتِم بیٚیہِ ٲٹھِم چھِ یہِ شیپ بیٚیہِ چھِ نٔیِم دٔہِم تہٕ کٔہِم یِمَن سارمَیَن چھِ بَہہ بَہہ سینٹی میٖٹر یِوان پیرمیٖٹر شیپ شےٚ یُس چھِ أمِس چھِ یِوان دَہَے سینٹی میٖٹر تُہۍ وٕچھِو وارٕ یِم گٔیے زٕ یہِ گوٚو اَکھ یہِ گٔے ترٛےٚ یہِ گوٚو اَکھ گٔے ژور یہِ گوٚو پانٛژھ یِم گٔے ترٛےٚ پانٛژھ ترٛےٚ گٔے ٲٹھ ٲٹھ تہٕ بیٚیہِ چھِ زٕ یوٚتانۍ کھَسُن گٔے دَہ گوٚو یَتھ أکِس چھِ دَہ یِوان بٔہمِس چھِ یِوان شُراہ باقین چھِ سارنٕے یِوان بہہ بہہ سینٹی میٹر پیرمیٹر تیٚلہِ ہیٚکِو تُہۍ وۄنۍ یِمن سوالن دیُن جواب دِتھ وِچ شیپ ہیز دا لانگیسٹ پیرمیٹر ہاو مچ کَتھ ساروی شیپ درٛایہِ اَسہِ ساروی کھۄتہٕ زیادٕ پیرمیٖٹر تہٕ کوتاہ درٛاس سُہ وٕچھ اَسہِ یُس زَن شیپ نمبر بہہ ٲس أمِس درٛاو ساروی کھۄتہٕ زیادٕ پیرمیٖٹر تہٕ درٛاس کوتاہ سُہ اوس شُراہ سینٹی میٹر پتہٕ چھِ بیاکھ سی پاٹ وِچ شیپ ہیز دا شاٹیسٹ پیرمیٖٹر ہاو مچ سینٹی میٹر کَتھ ہِش شیپ درٛاو اَسہِ یِمو منٛز ساروی کھۄتہٕ کَم پیرمیٖٹر سُہ اوس شیپ نمبر شےٚ کوتاہ درٛاس تَتھ درٛایو اَسہِ دَہ سینٹی میٹر گوٚو یِتھ کٔنۍ ہٮ۪کو أسۍ یِمن دۄن سوالن ہُنٛد جواب دِتھ أسۍ لیکھو بی پاٹس دَ شیپ ٹُویل ہیز دَ لانگیسٹ پیرمیٖٹر دیٹ اِز
16 سینٹیٖمیٖٹر. یِتھَے کٔنۍ لیکھو دَ شیپ سی ہیز دَ شاٹیسٹ پیرِمیٖٹر دیٹ اِز 10 سینٹیٖمیٖٹر. گٔے یِمَن دۄن سوالَن گوٚبرے جواب. بِلکُل وٕچھِو تُہۍ چھِ ییٚتہِ تِہنٛدِ خٲطرٕ اَتھ جواب تہِ مےٚ تھٲومٕتۍ لیکھِتھ. تہٕ پَتہٕ چھِ اَسہِ بیٛاکھ سوال بیٚکِس پیجَس پٮ۪ٹھ چھُ ییٚتہِ تہِ پاٹ ڈی چھِ وَٹ اِز دَ ایریا آف دَ شیپ ڈیش ڈیش سُکیر سینٹیٖمیٖٹر دیٹ اِز سِمپٕل. دَپان ؤنِو سا یِمَن شیپَن کیٛاہ چھُ ایریا, چوٗنٛکہِ ہر کانٛہہ شیپ چھِ اَسہِ پانٛژو پانٛژو سُکیرو سۭتۍ بَنٲومٕژ, تہٕ فی سُکیر چھُ اَکھ اَکھ سُکیر سینٹیٖمیٖٹر ایریا. پانٛژَن سُکیرَن گٔے تیٚلہِ 5 سُکیر سینٹیٖمیٖٹر ایریا. أسۍ وَنو یِمَن تَمامَن شیپَن ہُنٛد ایریا چھُ 5 سُکیر سینٹیٖمیٖٹر, تِکیٛازِ یِم چھِ پانٛژو پانٛژو سُکیرو سۭتۍ بَنیمژٕ. گوٚو اَتھ سوالَس تہِ میانہِ گوٚبرِ جواب. پَتہٕ چھِ وَنان ڈِڈ یوٗ گیٹ آل دَ 12 شیپٕس یوٗزِنٛگ 5 سُکیرٕز. ییٚتہِ چھِکھ ڈَبہٕ دِتھ, یَتھ ڈَبَس منٛز چھِ أمۍ بَنٲومٕتۍ 10 شیپ. دَپان کیٛاہ تۄہہِ بَنایوا یِم 10 شیپ یہِ یِم 5 سُکیر اِستعمال کَرنہٕ سۭتۍ؟ بِلکُل بَنایہِ اَسہِ یِم 10 شیپ ییٚتہِ یِم 5 سُکیر اِستعمال کَرنہٕ سۭتۍ. تہٕ ٹاٹھو گوٚبرو, یِتھ کٔنۍ گوٚو أزیُک سوال سون کَمپٕلیٖٹ. اِنشاء اللہ صُبحس کَرو بیٚیہِ مُلاقات. اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.